یِم چھِ بٮ۪مار، تِمن سارنٕے بٮ۪مارن ہٕنٛدِ مُکمل شفا گژھنہٕ باپتھ کرو ہدیے امام سجاد علیہ الصلوۃ والسلامس اکھ صلوات۔ خدا کٔرِنۍ یہِ سون سَمُن قبوٗل۔ یا اللہ۔ چھُ عام بندن چون یا اللہ۔ چھُ عام بندن چون احسان۔ صلوات کٔرِو۔ تا روزِ شُمارے شُمارے یِیَن صلوات پٔرِو۔ بہٕ حض وَنَے زُو، بیٚیہِ حض وَنَے۔ یا اللہ، چھُ عام بندن چون احسان۔ تا روزِ شُمارے یِیَن صلوات پٔرِو۔ کٔرِو صلوات۔ آلوان، آلوان، واتناوان للنٲیِس پہن۔ واتناوان۔ ؤنِو صبح شام ژٕ، صبح شام۔ صلوات پٔرِو۔ آلوان، آلوان واتناوان۔ صلوات۔ پوٚرُتھ جہان لطف سۭتۍ عالمو۔ یِتھ پٲٹھۍ اوٚتام ووٚنُن دوٚیِم بند، یِتھَے پٲٹھۍ۔ عالمو، ژےٚ کھۄتہٕ صلوات۔ یِم تہِ یتھ علاقس منٛز یتھ ؤرۍیس گُزرے، تِہنٛدِس روحس سوزو اکھ بُلند صلوات۔ بیٛاکھ صلوات۔ خدا کٔرِنو مےٚ سان دیٖن دُنیا آباد۔ ییٚمہِ مضموٗنُک یُس یہِ مُصنِف چھُ، کِتھ پٲٹھۍ چھِن پروردگار سٕنٛدۍ تعریٖف کٔرمٕتۍ۔ انشاءاللہ آسِوٕ تۄہہِ گۄڈٕنیُک برکھا سارنٕے توٚرمُت فِکرِ۔ خدایَن بنوو یہِ دُنیا، خدایَن بنٲے یَتھ منٛز پہاڑ، خدایَن کٔرۍ أسۍ یَتھ منٛز پٲدٕ، خدایَن کٔرۍ یَتھ منٛز جِن، اِنسان، ملک پٲدٕ۔ یہِ چھُ خدایَس طاقت، یہِ چھُنہٕ تۄہہِ تہٕ مےٚ تام، یہِ چھُ خدایَس طاقت۔ یہِ چھُ اَسہِ احسان تا روزِ قیامتس تام کٔمۍ سُنٛد؟ پروردگار سُنٛد۔ دپان یہِ مُصنِف، دپان، وۄنۍ کرٕ ہا بہٕ خدایا چیک یِمن دُنیہکٮ۪ن پہاڑن، یِمن مکانن کرٕ ہا بہٕ نظر۔ خدایا، ییٚلہِ ژےٚ یوٗت طاقت چھُے، یہِ دُنیا بنووتھن، یتھ دِژٕن پننہِ رحم تہٕ کرمہٕ سۭتۍ دِژتھ یتھ دُنیاہس زیٖنت ژےٚ، یہِ دُنیا بنووتھن، زٔمیٖن کوٚرُتھ پٲدٕ، آسمان کوٚرُتھ پٲدٕ۔ خدایا، اگرے بہٕ تہِ چانہِ بارگاہہِ منٛز یِمہٕ، پتہٕ ترٛاوٕ یہِ ڈٮ۪کٕچ اتھ چانہِ بارگاہہِ الٰہی منٛز۔ خدایا، بہٕ اگرے گۄناہ گار تہِ آسہٕ، خدایا، یہِ چھےٚ کانٛہہ مُشکِل، ژٕ کرکھ نہٕ میانٮ۪ن گۄنہن گُزران۔ پٔرِو صلوات۔ خدایا، ییٚلہِ ژےٚ یہِ دُنیا توٚگُے بناوُن، وۄنۍ چھُ پانہٕ اِنسانس سونٛچُن۔ أمِس دِژ خدایَن عقل، یتھ عقلہِ چھِ أمِس کٲم ہیٚنۍ۔ مولائے امیر المومنین علیہ السلام فرماوان، دپان، ییٚمۍ نہٕ عقلہِ کٲم ہیٚژ، سُہ چھُ مثلِ چاروٲے۔ ییٚلہِ اِنسانس کٲنٛسہِ گرٕ وٲلِس دانٛد چھُ یَلہٕ گژھان، یہِ چھُ کٲنٛسہِ ہٕنٛدِس ہاکہٕ ڈوٗرِس گژھان۔ أسۍ چھِنہ چاروٲے رٹان کِنہٕ مٲلِک؟ اَسہِ چھُ رَٹُن اَمیُک مٲلِک۔ کیٛازِ؟ تٔمِس چھُ خۄدایَن آسان عقل عطا کٔرمٕژ۔ مولا امیر المومنین تہِ یِتھَے پٲٹھۍ وَنان، دَپان، وۄنۍ اگرے اِنسان اَمہِ وَتہِ نِش دوٗر ژوٚل، أمۍ کٔر نہٕ صحیح وَتھ اختیار کِہیٖنۍ، یہِ تہِ چھُ امیر المومنین وَنان، یہِ تہِ گوٚو مثلِ چاروٲیی۔ کیٛازِ؟ أمِس ما چھِ خۄدایَن عقل عطا کٔرمٕژ کِہیٖنۍ؟ سُہ ووٚتھ تہٕ گوٚو کٲنٛسہِ ہٕنٛدِس ہاکہٕ ڈوٗرِس تہٕ کھیوٚن۔ أسۍ چھِنہٕ پَتہٕ چاروٲے رَٹان، أسۍ چھِنہٕ رَٹان أمۍ سُنٛد مٲلِک۔ تٔمِس چھِ وَنان، ژےٚ کیٛازِ ترٛووتھَن یہِ یَلہٕ؟ ییٚتٮ۪تھ وَنان یہِ مُصنِف، آلوان آلوان واتناوان ژٕے صبح و شام۔ پروردگارا، وۄنۍ کُس کمال چھُ ژےٚ نِش؟ اگرے بہٕ چانہِ بارگاہہِ منٛز یِمہٕ، کِتھ پٲٹھۍ بنووُتھ یہِ دۄہ؟ صبح پھوٚل، اِکوَٹے چھُنہٕ شام واتان۔ دَپان چھُس، خۄدایا، وارٕ وارٕ، آلوان آلوان گوٚو، یعنی کہِ وارٕ وارٕ، وارٕ وارٕ 10، 10، ساڑٕ کاہ، یِتھَے پٲٹھۍ گوٚو، نٮ۪مازِ شام چھُ واتان۔ اَمہِ پَتہٕ چھُ وۄنۍ راتھ واتان۔ اِنسانَس چھِ اَتھ راتَس منٛز آرام کَرُن، دۄہَس چھَس موٚزوٗرۍ کَرٕنۍ۔ دَپان چھُس، خۄدایا، ییٚلہِ ژےٚ یہِ راتھ تٔجی بَناوُن، ییٚلہِ ژےٚ یہِ دۄہ توٚگُے بَناوُن، پروردگارا، ژےٚ نِش کُس کمال چھُ؟ اگرے بہٕ چانہِ بارگاہہِ منٛز الہی یِمہٕ، پننٮ۪ن گۄنہن منٛگہٕ مغفرت، خۄدایا، بہٕ چھُس گۄناہ گار۔ خۄدایا، یہِ چھا کانٛہہ مُمکِن؟ یہِ چھُنہ مُمکِن میانہِ خۄدایا، اَتہِ گژھِ مےٚ بخشٲیش۔ مگر أمِس اِنسانس کیٛاہ کَرُن؟ أمِس چھِ پنٕنۍ گۄناہ گٔنٛزراوٕنۍ، تِم چھِس یاد کَرٕنۍ، تِم گۄناہ چھِس یاد کَرٕنۍ۔ پتہٕ ییٚلہِ اِنسان اَتھ خۄداے سٕنٛدِ بارگاہہِ الہی منٛز چھُ گژھان، گۄناہ چھُ گٔنٛزراوان، پروردگارس چھُ یہِ بنٛدٕ واریاہ ٹوٹھ گژھان، دَپان، نہ وٕچھ، اِسراف کوٚر أمۍ پننٮ۪ن گۄنہن۔ خۄدایا، ہمسایس تہِ دیُتُم اِزا، تہمت تہِ کٔرٕم، پروردگارا، غٲبت تہِ کٔرٕم۔ وۄنۍ چھے پروردگارا چٲنِس بارگاہہِ منٛز آمُت، میانٮ۪ن گۄنہن کر تہٕ گُزران۔ پروردگارا، سانٮ۪ن گۄنہن تہِ کر گُزران۔ صلوات پٔرِو۔ یعنی کہِ یہِ مُصنِف چھُ وَنان، أمۍ کوٚرُتھ ژٕ یَتھ دُنیاہَس منٛز خلق، أمۍ کٔرِتھ ژےٚ چاہے 60 ؤری، 70 ؤری، 60 ؤری، 90 ؤری کٔرنَے وٲنٛس، مگر ظٲہِر چھُ ژےٚ اَتھ پنٛنِس پانَس سام، بٔے خۄدایَن خلق کوٚرُے یَتھ دُنیاہَس منٛز، مےٚ کیٛاہ کٲم اَتہِ؟ جوٲنی ہُنٛد فٲیدٕ کیٛاہ تُلُکھ اِنٹرنیٹ چلاوُن؟ نہ، جوٲنی ہُنٛد فٲیدٕ گوٚو خۄداے سٕنٛز عبادت کَرٕنۍ، شب نٮ۪ماز پَرنہِ، خۄدایَس سۭتۍ کَتھٕ کَرنہِ۔ جناب زہرا سلام علیہ یِتھ پٲٹھۍ امام حسین علیہ السلام بزُن زاو، پتہٕ اوس منزلس منٛز ودان۔ خۄدایَن ووٚن ملٲیکن، دوٚپنکھ، گٔژھِو، جناب زہرا چھِ میٲنۍ ذِکر کران، تُہۍ ألرٲیِو امام حسینُن منزُل۔ صلوات پٔرِو۔ اے انسان، وۄنۍ ژٕ تہِ اوٚنُکھ یتھ دُنیاہس منٛز پاک پروردگارن، 50 ؤری، 60 ؤری، 70 کٔرنَے وٲنٛس، کیٛاہ کوٚرُکھ یتھ دُنیاہس منٛز؟ یہِ نہ غٲفِل روزکھ، کیٛازِ قرآنِ مجیدس منٛز تہِ چھُ پروردگار ارشاد فرماوان، الہاکم التکاثر حتی زرتم المقابر کلا سوف تعلمون۔ انسان، یہِ نہ غٲفِل آسکھ پننہِ امہِ پانہٕ نِش روٗدمُت، یہِ نہ خۄدایس نِش آسکھ دوٗر ژوٚلمُت، الہاکم التکاثر حتی زرتم المقابر، یوٚتانۍ ژےٚ امہِ قبرِ ہٕنٛدِ بٹھیُک مُلاقات پیٚیی کرُن، توٚتانۍ آسہِ نہٕ پننہِ پانٕچ پَیی، بہٕ کیٛاہ خٲطرٕ سوٗزُس یور پروردگارن۔ یہِ نہ امہِ بٹھیُک مُلاقات پیٚیی، تتٮ۪ن ونکھ، خۄدایا، وۄنۍ دِ مےٚ موقعہٕ۔ نہ، خۄداے دِیی ژےٚ موقعہٕ، سُہ چھُ ژےٚ وۄنۍ ژیٖرۍ وِنۍ دِوان، یعنی کہِ موقعہٕ چھُے دِوان، مگر ییٚلہِ ٲخری توٚتتھ واتکھ، تتہِ چھُنہٕ پتہٕ موقعہٕ میلان۔ الہاکم التکاثر حتی زرتم المقابر۔ تتھ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ پچھتاوکھ، خۄدایا، بہٕ ژےٚ یتھ دُنیاہس منٛز انیوتھس، مےٚ نے چھُنہٕ کِہیٖنۍ کوٚرمُت، یور نے چھُنہٕ مےٚ حٲصلٕے گوٚمُت کینٛہہ۔ تی چھُ ونان یہِ ذٲکِر۔ پٔرِو بیٛاکھ صلوات۔ آلوان آلوان واتناوان، صلوات پٔرِو، صلوات۔ وۄنۍ منٛگو أسۍ تہِ خۄدایَس پننٮ۪ن گۄنہَن مغفرت۔ ییٚمۍ مُصنِفن چھُ دعا کوٚرمُت، پروردگارا، بہٕ تہِ آوُس چانہِ بارگاہہِ منٛز۔ مےٚ چھِ خۄدایا یہِ گۄناہ کٔرمٕتۍ، مگر ژٕ چھُکھ بخشن وول۔ مگر ییٚلہِ اِنسان گۄناہ یاد کرِ، یِم کٔرمٕتۍ آسن پننہِ اَمہِ زندگی منٛز، تِم کرِ یاد، خۄداے چھُ واقعاً بخشن وول۔ وَلہٕ دوستدارو، أسۍ تہِ چھِ آمٕتۍ، أسۍ تہِ دِمو پھُٹہِ مَدِ دِلہٕ پروردگارس آلو، دَپوس، پروردگارا، اَسہِ چھِ مُشکِل، سانٮ۪ن مُشکِلاتن کر آسان۔ آز چھُ وفات جناب زینب کبریٰ سلام اللہ سُنٛد، وُنۍ ٲسِو بوزان۔ مگر أسۍ دِمو، اَسہِ چھِنہ ؤسیٖلہٕ دار۔ جناب زہرا چھُ، امام حسین چھُ، امام موسیٰ کاظم علیہ السلام، یِم چھِ اَسہِ ؤسیٖلہٕ دار۔ خۄداے وَنان، یِم ؤنِو تُہۍ ؤسیٖلہٕ دار، واقعاً تُہُنٛد دعا کرٕ بہٕ قبوٗل۔ أسۍ تہِ وَنو خۄدایَس، کیٛاہ وَنوس؟ تُہۍ دِیِو کَن۔ خۄدایا، گۄناہگار چھُس خۄدایا۔ جناب زینب أنٛدرٕ چھے خۄدایا، مےٚ تہِ مُشکِل۔ وۄنۍ نہ پھٕٹمٕتۍ دِلہِ آسانَے، کَرتَم آسان۔ تُہۍ پیٲرِو، تُہۍ پیٲرِو۔ خۄدایا، گۄناہگار چھُس خۄدایا، مےٚ تہِ مُشکِل کَرتَم آسان۔ تِکیٛاہ چھُس گۄناہگار شرمسار۔ یعنی کہِ شرم، خۄدایا، وۄنۍ چھِنہٕ مےٚ گۄناہ کٔرمٕتۍ۔ نہ کہِ کلہٕ تھوٚد تُلِتھ، شرمسٲری کرٕنۍ۔ خۄدایا، بہٕ چھُس شرمندٕ، مےٚ چھِ گۄناہ کٔرمٕتۍ، مگر اُمید چھم اَمے چانہِ دربارٕچ۔ خۄدایا، مےٚ تہِ مُشکِل کَرتَم آسان۔ تِکیٛاہ چھُس گۄناہگار پنٕنۍ گۄناہ گٔنٛزراوٕنۍ، پنٕنۍ گۄناہ یاد۔ بہٕ حض وَنَے زُو، بیٚیہِ حض وَنَے۔ نہ وۄنۍ کھَن وَلہٕ دَرٕ پَرو کَم، رَب تہِ مُصیٖبت، پَتہٕ پَرِ بشارت صٲب دَرٕ۔ خۄدایا، مےٚ تہِ مُشکِل کَرتَم آسان۔ بس، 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 اگرے دَگہِ تہِ بس، تُہۍ کٔرِو گۄنہَن پٮ۪ٹھ کَتھ، کٔرِو پننٮ۪ن گۄنہَن نظر۔ تِکیٛاہ چھُس گۄناہگار۔ خۄدایا، گۄناہ چھِس کٔرمٕتۍ۔ تِم تھاوو برونٛہہ کَنہِ خۄدایَس۔ خۄداے چھُ بخشن وول۔ سُہ چھُ وَنان، وَلہٕ، ژٕ مہٕ گژھ مےٚ نِش دوٗر، بہٕ بخشے واکھن۔ مےٚ تہِ مُشکِل کَرتَم آسان۔ تِکیٛاہ خۄدایا چھُس گۄناہگار۔ واقعاً گرفتار چھِ بلاہ گٔمٕتۍ مُشکِلن منٛز أسۍ۔ گۄڈٕ کرو دُعا، گۄڈٕ کرو دُعا۔ بغدادُک امام، ییٚمۍ سُنٛد نزدیٖک چھُ وفات 25 رجب، امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ ییٚلہِ امام موسیٰ کاظم زندانس منٛز تھوٚوُکھ، امام موسیٰ، ہارون رشید اوس امام موسیٰ کاظم علیہ الصلوۃ والسلامس اکہِ زندان منٛز کڑان، پتہٕ تھاوان بیٚیِس زندانس منٛز۔ کیٛازِ؟ اَسہِ چھا روٚٹمُت امام موسیٰ کاظم سُنٛد درس؟ اَسہِ چھا درس روٚٹمُت؟ ہارون رشید کیٛازِ اوس امام موسیٰ کاظم علیہ الصلوۃ والسلامس اکہِ زندان منٛز کڑان بیٚیِس؟ یِم تتِکۍ باندر ٲسۍ، تِم ٲسۍ امام موسیٰ کاظم سٕنٛدۍ مُطیع بنان۔ تِم ٲسۍ دوستدار بنان امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛدۍ۔ دَپان اوس پروردگارا، تٔمۍ سٕے امام موسیٰ کاظم علیہ السلام چھُ شفیع تہٕ وسیلہٕ، یُس اَتھ دیوارس سۭتۍ تہِ تھوٚوُکھ۔ پتہٕ اوس تِم زنجیٖر یِم نٲلۍ ٲسِس، تِمے ٲسۍ امام موسیٰ کاظم سۄمبراوان، پتہٕ دِوان تِمنٕے شال۔ خدایا، تٔمۍ سٕے امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد چھُے قسم۔ پروردگارا، سانٮ۪ن مُشکِلاتن کر آسان۔ خداوندا، بیمار چھُ، بیمار چھُ، مدِ نظر بیمار، یِمو مےٚ بندے ذلیلس التماس کوٚرمُت، مدِ نظر بیمار یتھ علاقس منٛز، حٲضِر منٛز ہے کانٛہہ مریض بیمار، بہٕ پاسہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛدِ پاس۔ سارنٕے بیمارن کر شفایہِ کاملہ عطا۔ نہ، نہ، ؤلِو دوستدارو، پھٕٹہِ متۍ دِل ونان۔ مےٚ ووٚن گۄڈٕنیتھٕے، بہٕ پرٕ ربطِ مصیبت واریاہ کم۔ خدایا، ژےٚ سوا کوٚت گژھم خدایا، مےٚ تہِ مُشکِل کرتم۔ نہ، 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 ؤلِو پنٕنۍ گۄناہ گٔنٛزراوو، پنٕنۍ گۄناہ کٔرِو یاد، ؤریَس منٛز کۭتیاہ گۄناہ چھِ اَسہِ کٔرمٕتۍ۔ تہِ کیٛاہ چھُس گۄناہ گار۔ سانٮ۪ن گۄنہن کر پروردگارا گُزران۔ مگر خدایہِ، نوٚم گۄناہ کِتھ پٲٹھۍ آسہٕ ییٚلہِ روزِ قیامت لگہِ؟ ترٛٲیِو تیٚلہِ خۄدایَس برونٛٹھ کَنہِ۔ یہِ چھَنہٕ بخشنٕچ جاے اَسہِ، یہِ چھِ اَسہِ واقعاً بخشنٕچ جاے۔ معبودا، اَتھ تُلِو تھوٚد، اَتھ تھٲیزیو نٮ۪بر کَڑان، یہِ چھو دُعا ٲسۍزیو منٛگان۔ مےٚ تہِ مُشکِل کرتم۔ تہِ کیٛاہ چھُس گۄناہ گارے۔ بس، بس۔ مےٚ تہِ مُشکِل۔ بیٚیہِ ییٚلہِ گۄناہ گار چھِ، یہِ گژھِ اوٚش ترٛاوُن۔ خۄدایَس چھُ واریاہ پسنٛد۔ یہِ چھُ گۄناہ پنٕنۍ یاد کرٕنۍ اَسہِ۔ مےٚ تہِ مُشکِل کرتم۔ تہِ کیٛاہ چھُس گۄناہ گارے۔ مےٚ وۄنۍ گۄناہ آسن کٔرمٕتۍ۔ روزِ قیامت ییٚلہِ لگہِ، اِنسان پھِرِ یِتھ پٲٹھۍ یِم ورق، نامہ اعمال۔ یہِ وٕچھ کُنہِ جایہِ ما چھُ ثواب سترا، کُنہِ جایہِ ثواب سترا ما چھُ کُنہِ جایہِ۔ مگر نۄم گۄناہ کِتھ پٲٹھۍ آسن لیکھمٕتۍ، یِم مےٚ منٛز دُنیاہَس کٔرمٕتۍ آسن۔ سپٕنۍ دٲریان میٖل لیکھٕنۍ۔ یہِ ؤنِو پننہِ پننہِ دہنہِ سٲری، سٲری ؤنِو پننہِ پننہِ دہنہِ تمامو، میٲنۍ گۄناہ تمام۔ سٲری گۄناہ یِنم لیکھنہٕ، یِم کٔرمٕتۍ آسن یتھ دُنیاہس منٛز۔ مگر ییٚلہِ خۄدایس برونٛٹھ کَنہِ وَنان، خۄدایس، یہِ مُصنف، خۄدایا، وۄنۍ اگرے مےٚ ژٕ ترٛاوُکھ، بہٕ کوٚت گژھٕ؟ بہٕ کَتھ دروازس پٮ۪ٹھ گژھٕ؟ یِہوٚے دروازٕ چھُ، بخشنُک دروازٕ چھُ یِہوٚے۔ دَپان چھُس خۄداے سُنٛد پَتہٕ ہدایت، دَپان چھُس، اے اِنسان، پہاڑٕ کھۄتہٕ تہِ آسے ژےٚ گۄناہ، وَلہٕ بہٕ بخشے وۄنۍ، بہٕ بخشے ژےٚ۔ یورٕ وَن دَپان، یہِ مُصنف دَپان خۄدایس، وۄنۍ اگر مےٚ ژےٚ بخشُتھ، بہٕ کَتھ دروازس پٮ۪ٹھ گژھٕ؟ نہ، وۄنۍ چھُ تۄہہِ وَدُن۔ مےٚ چھُ اکھ فرزند، سُہ وَنہٕ دوٚپُن، تُہنٛدٮ۪ن یِمن چشمن، یِمو چشمو امام حسینس ودان چھُ مُصیبتن۔ کیٛاہ وَنان چھُ یہِ ذٲکِر؟ خۄدایا، آسٮ۪م نَے فضل چون، ییٚمہِ دربار دِلہٕ بُتھ کَنہِ رویے۔ آسٮ۪م نَے فضل چون، ییٚمہِ دۄہ۔ ودنٕچ جاے چھِ، ودنٕچ جاے چھِ، ودنٕچ جاے چھِ۔ خۄدایا، ژےٚ سِوا کوٚت گژھم خۄدایا، آسٮ۪م نَے فضل چون، ییٚمہِ دۄہ۔ اِنسان کوٚت گژھِ پتہٕ، ییٚلہِ خۄداے وۄنۍ کرِ؟ خۄدایا! نہ، پرٛٮ۪تھ چشم گژھِ وَدُن، پرٛٮ۪تھ چشم گژھِ وَدُن۔ تُہۍ چھِو مِصرٕ کیٛازِ؟ خۄدایا! آسم نَے فضل چون ییٚمہِ۔ صبر، صبر۔ خدایا، اگر نہٕ مےٚ چون فضل و کرم آسہِ، وۄنۍ کتھ دروازس پٮ۪ٹھ گژھٕ؟ وۄنۍ کیٛاہ کرٕ بہٕ؟ گۄناہگار چھِ آمٕتۍ خدایا۔ دعا کران، خداے چھُ دعا قبوٗل کران۔ بہٕ چھُس گۄناہگار، مگر خداے منٛز بوزِ تِہُنٛدُے، تِہُنٛدُے بوزِ خداے۔ خدایا، آسم نَے فضل چون، یہ پروردگار کٔرِن سانٮ۪ن گۄنہَن گُزران۔ خدا کٔرِن سٲنۍ مُشکِلات آسان۔ خدا بخشِن یِم بٮ۪مار، یِم زیرِ علاج بٮ۪مار، وُلٹہٕ دادٮ۪ن منٛز مُبتلا بٮ۪مار۔ آہو زٲری ییٚلہِ کرو خداے، یقیناً خدا چھُ دعا قبوٗل کران۔ یا یتھ گامس منٛز بٮ۪مار، مدِ نظر بٮ۪مار، بٮ۪مار دارن تہِ آسہِ دعا کرُن۔ پروردگارا، سارنٕے بٮ۪مارن کر شفایہِ کاملہ عطا۔ کٔرِو صلوات۔ ؤنِو۔ بس، بس۔ خدایا، آسم نَے فضل چون، یہ خدا کٔرِن دِل دُنیا آباد۔ بس، مےٚ ووٚن زُو پَنُن، بس، بس، بس۔ کیٛاہ چھُس وَنان یہِ صاحبِ کلام؟ بوٗزِتھ ؤنۍزِ۔ چھُنہٕ چانہِ درگاہہِ منٛز دعوتِ سٲیلے راد سٲیلے۔ بندن خاکسارن کھڑ سُری۔ خاکسارن۔ پکان، اتہِ چھُنہٕ نا اُمید نیران کٕہٕنۍ اتہِ خۄداے سٕنٛدِ بارگاہہِ منٛز، سٲری چھِ اُمید ہٮ۪تھ نیران۔ مگر کیٛاہ چھُ ونان، کُس آلو چھُ أمۍ مُصنِفن دیُتمُت؟ خۄدایا چھُے شفیع ستارے مۄختارے رسول۔ میدان و رشت اسہِ محشرٕ۔ صلوات پٔرِو، پٔرِو صلوات۔ تُہۍ، کینٛہہ چھُنہٕ فرق گژھان کینٛہہ۔ چھُے شفیع ستارے رسول۔ رشت اسہِ محشرٕ کہِ۔ صلوات۔ پروردگار، ییٚلہِ وۄنۍ روزِ قیامت لگہِ، چھُے شفیع ستارے، ؤنِو مۄختارے رسول۔ پیٲرِتھ پانہٕ ؤنۍ چھُ، بہٕ وَنو پَنُن گَرٕ بار، زُو پَنُن وَنو۔ رشت اسہِ محشرٕ کہِ۔ صلوات۔ ترٛٲوزن پتھر روزِ محشر۔ یلہٕ ترٛٲوِتھ رسوٗلِ سبحانو، لٲگۍ تن مٲلِک رسوٗلِ صلوات۔ مولا سٕنٛدِس شانس منٛز پٔرِو بیٛاکھ صلوات۔ لٲگۍ ترٛٲوزن پتھر محشر روزِ محشر۔ رسول سبحانو لٲگۍ تن مٲلِک رسول۔ تُہُنٛد وسیع یلہٕ ترٛٲوِتھ سلطانٕے۔ تُہُنٛد وسیع علی سلطان۔ کرِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد وصی مولا امیر المومنین۔ پکنایہِ سٲنۍ پیش کارے، پیش کارے، دیٖنُک پیش کیٛاہ کرِ شیرِ خدا جناب علی مرتضیٰ علیہ السلام؟ کارِ سُے روا للنٲیِتھ مطلب۔ آمو، آمو، تیٚمہِ۔ پٔرِو مولا سٕنٛدِ شانس منٛز بیٛاکھ صلوات۔ مگر کیٛاہ کرِ شیرِ خدا جناب علی مرتضیٰ علیہ السلام؟ تُہنٛز بخشش ٲسِین اُمید محکمُک، اُمید۔ مردن تہٕ زِندن، مردن زِندن۔ کٔرِو صلوات۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے، بہٕ وَنہٕ زُو۔ تُہنٛز بخشش ٲسِین پھیرِتھ پان اُمید محکمو۔ اُمید۔ ؤنِو مردن تہٕ زِندن، مردن تہٕ زِندن۔ کیٛاہ کرِ سون آدم؟ مردن تہٕ زِندن۔ کیٛاہ کرِ مولا؟ کیٛاہ کرِ سانہِ خٲطرٕ جناب شیرِ خدا؟ ییٚلہِ شان مولا سُنٛد بوزان چھِنہ أسۍ، کوٗتاہ دِل چھُ خۄش گژھان۔ بس۔ تُہنٛز بخشش ٲسِین محکمو اُمید۔ صبر، صبر، بہٕ وَنو زُو پیٲرِتھ پہن ؤنِو یہِ مردن تہٕ زِندنو، مردن تہٕ زِندن۔ کیٛاہ کرِ سانہِ باپتھ مولا امیر المومنین؟ خدا کٔرِن سانٮ۪ن گۄنہن گُزران۔ بوٗز تو مۄکلان گۄناہ گار، سُہ شیرِ جبار پانس محنت ہے۔ یُتھ مۄکلان گۄناہ گار سُہ شیر۔ بس، بس۔ بوٗزتو، یُتھ مۄکلان گۄناہ گار سُہ شیر۔ صبر، صبر، بس، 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 بس۔ یُتھ مۄکلان گۄناہ گار سُہ شیر۔ یہِ چھُ فِکر مولاہس۔ سُہ شیر۔ صبر، صبر، بِہِو پتھر، بہٕ وَنہٕ زُو بِہِو۔ وٕچھ مولاہس کۭژاہ فِکر۔ مولا امیر المومنین چھُنہ یتیٖمن بۄچھِ ہتٮ۪ن، أسۍ وٕچھ فِکر مولا سۭتۍ۔ وۄنۍ چھو تۄہہِ حق ادٲیی کرٕنۍ۔ بہٕ وٕچھ تۄہہِ دوستدارن کِتھ پٲٹھۍ تۄہہِ حق ادٲیی کرٕنۍ۔ ہے، مےٚ چھُ ذٲکِر صٲب وَنان۔ تہٕ ودان ودان ووٚنُن دوستدارو۔ سُہ شیر۔ صبر، صبر، بِہِو، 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 بہٕ وَنو دربار، بِہِو، بِہِو۔ یہِ چھُ مولا امیر المومنین۔ یِمن یہِ مِصرِ فِکرِ توٚر کہِ تُہۍ چھِو نا آلو دِوان مولاہَس، واقعاً چھُ مولا یِوان۔ کیٛازِ زُو نیرِ نہٕ مردس توٚتام، یوٚتام نہٕ چاندس پٮ۪ٹھ واتٮ۪س مولا۔ یِم ؤنِو سا یِوان دَپان قبرِ منٛز تلقیٖن پرِ مولا امیر المومنین۔ مگر وۄنۍ چھِ تۄہہِ دوزارن حقا دِتھ۔ فقیٖرا چھِ مےٚ دِ حظ سوٗر امام حسینہِ ناو۔ دِ سا فقیٖرا سوٗر۔ بہٕ وَنَے زُو، بہٕ وَنَے پَنُن۔ اوے دوزارو، یُتھ مۄکلن گۄناہ گار سُہ۔ مولا کٔرنو قبوٗل، مولا کٔرنو قبوٗل، یِہوٚے گوٚو وعدٕ۔ تۄہہِ ووتوٕ سٮ۪ٹھاہ، مگر وۄنۍ چھُ تۄہہِ حق ادٲیی کرٕنۍ۔ حق ادٲیی۔ ییٚلہِ مولاہَس ووٚنُن۔ دوستن ہٕنٛزِ ویرِ سنے شیرِ أسۍ حظ وٕچھو۔ نہ تیٚلہِ ؤنِو۔ اوہے، علی پتاس گوٚو دوست۔ پرٛٮ۪تھ أکِس دِ بالو، یُتھ مۄکلن گۄناہ گار سُہ۔ وۄنۍ چھُ اکھ اَسہِ حق ادٲیی کرٕنۍ۔ ییٚمہِ ساتہٕ امیر المومنینس ضرب آو۔ امیر المومنین، امیر المومنینس آو ضرب۔ نہ ودان ودان باخت ترٛٲوِتھ۔ بوٗزتو نوٗر سرس تس۔ دِنۍ۔ شیرِ خۄدا آو شہیٖد کرنہٕ۔ بس، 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 ییٚلہِ صدا گوٚو، قد قتل امیر المومنین، امام حسین مجتبیٰ۔ ییٚلہِ صدا گوٚو، قد قتل امیر المومنین، امام حسین مجتبیٰ، امام حسین مولا امیر المومنین واتناوُن گرٕ۔ أتی چھا دوزار آمُت، مولا سُنٛد دوزار چھُ آمُت۔ ییٚلہِ گرٕ واتنوو، بابن ووٚن، دوٚپنس، پوٚترو، نوٚم یِم آمٕتۍ چھِ، یِمن دٔپِو نیٖرِو۔ دوٚپنس، بابا، نوٚمے آمٕتۍ کیٛازِ؟ دوٚپنس، نہ، زینب چھِ گرِ۔ دوٚپنس، زینب چھِ گرِ، نوٚمن دپ ییٚتہِ پٮ۪ٹھ نیٖرِو۔ دوٚپنس، نوٚم چھِ دوزار چھِ گرِ۔ دوٚپنس، نہ، نوٚمن دپ نیٖرِو۔ جناب زینب چھِ زار زار ودان۔ دوٚپنس، کوٗرِ، متہٕ ودٕ تہٕ۔ دوٚپنس، بابہٕ کیٛازِ؟ دوٚپنس، کربلاہس منٛز چھُے واریاہ ودُن ژےٚ۔ دوٚپنس، کربلاہس منٛز چھُے ودُن۔ حضرت عباس تہِ آسہِ نہٕ زِندٕ کِہیٖنۍ، امام حسین تہِ آسہِ نہٕ زِندٕ کِہیٖنۍ۔ مگر یِہوٚے سہلاب آو جناب زینبس مَرُن۔ مَرُن سہلاب آو جناب زینبس۔ کِتھ پٲٹھۍ چھُ أمۍ ذٲکرن ووٚنمُت؟ بس، کورِ والیو، بس، زٕ ترٛےٚ مِصرٕ وَن، دُعا کرو، ذٲکر چھُ پیاران۔ کم مصیبت آیہِ جناب زینب کبریٰ سلام علیہا۔ اور جناب زینبس، وۄنۍ نہ کورِ مٲلِس طوفان، ظلم ییٚلہِ سہلاب یِوان، یہِ چھےٚ پَتہ، جناب زینبس آو سہلاب۔ اور جناب زینبس ظلم۔ جناب زینبس یہِ مرحوٗم سہلاب۔ ییٚلہِ مٲلِکس ییٚلہِ مرحوٗم سہلاب آو جناب زینبس، اردہن بایَن گوٚژھ تمام، بہٕ چھُس ذٲکر لفظو وَنان۔ کم جناب زینبس کم مُصیبت واتہِ۔ کِتھ پٲٹھۍ کٔڑٕکھ ماز بازرٕ جناب زینب کبریٰ سلام علیہا۔ بوٗزتو، ییٚلہِ آبس منٛز کٔڑٕکھ حضرت زینب، أسۍ ما چھِ وٕچھمُت؟ مولا ووٚن نا، دوٚپنس، زینب یِیِو۔ یِمن دوٚپ دوزارن نیٖرِو ییٚتہِ۔ مگر ییٚلہِ جناب زینب آبس منٛز، جناب زینب۔ اما کیٛاہ وَنان جناب زینب؟ ودان ٲس پانو، بہٕ ٲسٕس آفتابس نِش۔ مگر آز کِتھ پٲٹھۍ چھکھ جناب زینب کٔرمٕژ؟ جناب زینبس کیٛاہ سوٗر؟ آز کِتھ پٲٹھۍ کٔر جناب زینب، کِتھ پٲٹھۍ درٛاے آز؟ وۄنۍ انصاف دِیِو۔ میٲنِس پانس کن وٕچھِو۔ بے کسی کٔرۍ زِ یاد حضرت زینب۔ حضرت زینب سٕنٛز رِدا چھِ اکھ نٮ۪ماز، حضرت عباس سٕنٛدِ پاک مُبارک۔ خداوندا تس بٮ۪مارس کر دٔستی شفا۔ پروردگارا قسم چھِ حضرت زینب سٕنٛدِ وسیلہٕ تہٕ بے کسی۔ پروردگارا سانٮ۪ن بٮ۪مارن کر شفا کاملہ۔ ٲخرس وَن تہٕ دعا کر ذٲکِر۔ دُنیاہُک دستور، ییٚلہِ زخم لگہِ انسانس، چھُ گژھان ڈاکٹرس، أمِس چھُ مرہمت لگان، دوا متھان، اتھ چھُ مرہم۔ حضرت زینبس دِژ پام انسانس۔ کۄس پام دِژ جناب زینبس؟ دوٚپنس، یا زینب، ژےٚ کۄس یا حسین، یا حسین۔